از کر تہٕ سانٮ۪ن گۄنہن مغفرت۔ اے مولا، یِمو یہِ لول بوٚرُے یتھ خانہٕ، پروردگارا محفل کریمہ، یِہنٛدِ خانہٕ کر آباد، یِہنٛدِ گرٕ کر آباد۔ میانہِ ربا، یِم میٲنۍ یار دوست رفیق چھِ اتھٕ دٲرِتھ، خدایا، یِہنٛدٮ۪ن کارن کر برکت، یِہنٛدِس زِراعتس کر برکت۔ ربا، یِم تھاوُن خۄش تہٕ خۄشحال، یِہنٛزن غمن پریشٲنین کر رخصت۔ ربا، یِہنٛزن غمن دادٮ۪ن کر رخصت۔ یِم میانہِ بیٚنہِ گرن منٛز چھِ اتھٕ دٲرِتھ بٮ۪مار، تِمن کر شفا، شفایہِ کاملہ کرُکھ عطا۔ یا اللہ، یِم بے اولاد چھِ، تِمن دِ رٕتۍ اولاد۔ یِم مےٚ زیرِ نظر چھِ بے اولاد، تِمن کر اولادِ صالح، تِمن کر اولادِ نرینہ۔ خدایا، مکان چھِ، مسجد کرُن آباد، یہِ گام کرُن آباد، ییٚتِکۍ روزن وٲلۍ تھاوُکھ آباد۔ خدایا، طالب علم کامیاب، طالبات کامیاب۔ خدایا، اتھٕ دٲرِتھ چھِ مےٚ دُکاندار نظرِ گژھان۔ کریما، یِہنٛدٮ۪ن کارن کر برکت، یِہنٛدِس زِراعتس کر برکت۔ مولا، یِمن کر غیبی مدد عطا۔ ڈرائیور پیشن کر یٲری، مزور پیشن کر یٲری، تجارت پیشن کر یٲری، نان کارن کر یٲری، زمیندارن کر یٲری۔ منگان چھِ مولا صحتٕچ برات، رزقٕچ برات، خدایا رزقٕچ برات، عمرِ ہٕنٛز برات۔ اسہِ کر اصلُک ہدایت، نماز پرنُک دِ توفیق، قرآن پرنُک دِ توفیق، سُلہِ وۄتھنُک دِ توفیق، سانٮ۪ن بچن بچن کر اصلُک ہدایت۔ اے مولا، مسلمانن کر حفاظت، یتھ جماعتس کر حفاظت، ییٚتہِ کٮ۪ن روزن والٮ۪ن کر حفاظت، یِمن بزرگن کر وقتِ پیری دستگیری، چشمن ہُنٛد گاش، کۄٹھٮ۪ن ہُنٛد ہوش تھٲوزِ برابر۔ یِم مسلمان پرُس ٲسۍ یتھ مسجد منٛز، از چھِ قبرن منٛز، تِہنٛز قبر پُرنوٗر، تِمن کر لرِ لرِ جنت عطا۔ سانٮ۪ن امواتن سان، پروردگارا، یِم جماعت کٮ۪ن ارواحن سان، مولا، تِمن کر تورُک عالم جان، اسہِ کر دۄشوے عالم جان۔ ییٚلہِ نِکھ تیٚلہِ نیٖزِ با ایمان، جٲری تھٲوزِ در زبان یِہوٚے کلمہ معظم لا الہ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔